السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، وبعد. قال الله جل وعلا: بسم الله الرحمن الرحيم. وقال النبي صلى الله عليه وسلم: كل أمر ذي بال لا يبدأ فيه ببسم الله فهو أبتر أقطع أجذم. حکمتِ قرآن کِس سلسلس منٛز کرو أسۍ آز قرآنِ کریمس اندر وارد اول ترین آیتِ شریفہ، سُہ گوٚو بسم اللہ الرحمن الرحیم۔ اتھ آیتِ کریمہ کِس سلسلس منٛز یِم زن کینٛژن اہم نکاتن پٮ۪ٹھ کتھ کرٕنۍ چھِ، تِمن اندر چھُ گۄڈنیُک، سُہ گوٚو امیُک معنی، بسم اللہ، اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ، الرحمن، یُس مہربان چھُ، الرحیم، یُس رحم کرن وول چھُ۔ یہِ آیتِ کریمہ امیُک مراد کِس سلسلس منٛز چھِ ڈاکٹر حکمت بشیر پننِس تفسیرس اندر خلاصہ کلام لیکھان، مفسرینن ہٕنٛدٮ۪ن اقوالن ہُنٛد لیکھان، بذكر الله وتسميته أبدأ وأقرأ، مطلب چھُ اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ بیٚیہِ تٔمۍ سُنٛد ناو ہٮ۪نہٕ سۭتۍ چھُس بہٕ شروع کران بیٚیہِ پران۔ گوٚو ییٚتنَس چھُنہٕ پَرُن بطورِ خاص آغاز سپدان اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ، مگر تربیت چھِ سۭتۍ سپدان کہِ پرٛٮ۪تھ کانٛہہ رٕژ کٲم گٔژھ اللہ تعالیٰ سٕنٛدِ مُبارک ناوٕ سۭتۍ آغاز گژھٕنۍ۔ بسم اللہ الرحمن الرحیم، یۄس آیتِ شریفہ چھےٚ، اتھ اندر چھُ اختلاف کہِ یہِ چھا پرٛٮ۪تھ کُنہِ سورہ شریفس منٛز مستقل آیت۔ سورۃ النملٕچ آیت آسنس پٮ۪ٹھ چھُ گۄڈے اتفاق، تِکیازِ اتھ اندر چھِ سُہ درمیانس اندر موجود۔ تہٕ بیٚیہِ چھُ یتھ چیٖزس پٮ۪ٹھ تہِ اتفاق کہِ یہِ آیتِ شریفہ چھےٚ سورہ شریفن درمیان فرق کرنہٕ خٲطرٕ نازل سپدیمٕژ، یِتھ پٲٹھۍ کہِ ابن عباس رضی اللہ عنہ فرماوان سنن ابی داؤد کِس صحیح حدیث مبارکس منٛز کہِ كان النبي صلى الله عليه وسلم لا يعرف فصل السورة حتى تنزل عليه بسم الله الرحمن الرحيم، کہِ نبی رحمت صلی اللہ علیہ وسلمن پٮ۪ٹھ اوس نہٕ سورہ شریفن ہُنٛد پانہٕ ؤنۍ فصل، یعنی علیحدہ آسُن واضح گژھان، یوٚت تامَتھ نہٕ بسم اللہ الرحمن الرحیم اوس تِمن پٮ۪ٹھ نازل سپدان۔ امہِ آیتِ کریمہ کٮ۪ن اہم مسائلن اندر چھُ کہِ امہِ سۭتۍ چھِ أسۍ ادب ہیٚچھان کہِ أسۍ گٔژھۍ پرٛٮ۪تھ کانٛہہ جٲیز کٲم اللہ تعالیٰ سٕنٛدِ مُبارک ناوٕ سۭتۍ کرٕنۍ آغاز، یہِ ایمان تھٲوِتھ کہِ تمہِ آغازٕ سۭتۍ چھُ یِمن رٕژن کامٮ۪ن اندر برکتُک انشاءاللہ اکھ قوی امکان تہٕ اُمید۔ بیٚیہِ یہِ کہِ اللہ تعالیٰ ہس چھِ مُبارک ناو، یِتھ پٲٹھۍ قرآنِ کریٖمس تہٕ سُنتِ مطہرس اندر تمِچ پوٗرٕ وٮ۪ژھنَے کرنہٕ آیہِ۔ بیٚیہِ یہِ کہِ اللہ تعالیٰ چھُ واحد معبوٗدِ برحق، یُس لفظ اللہ سۭتی چھُ واضح گژھان۔ بیٚیہِ یہِ کہِ اللہ تعالیٰ چھُ صفتِ رحمت سۭتۍ موصوٗف، یُس زن لفظ الرحمن تہٕ الرحیم سۭتۍ چھُ واضح گژھان۔ بیٚیہِ یہِ کہِ اللہ تعالیٰ سٕنٛدٮ۪ن صفاتن اندر چھِ صفتِ رحمت تٔمِس پٮ۪ٹھ غالب، یِتھ پٲٹھۍ سُہ پانے ذِکر کران۔ بیٚیہِ یہِ کہِ اللہ تعالیٰ سٕنٛز رحمت چھِ عام تمام لوٗکن ہٕنٛدِ خٲطرٕ، بیٛاکھ رحمت چھِ خاص، سۄ گٔے تٔمۍ سٕنٛدٮ۪ن فرمان بردارن خٲطرٕ۔ بیٚیہِ یہِ کہِ یُس اللہ تعالیٰ سُنٛد ناو آسہِ ہٮ۪وُن، تٔمۍ سُنٛد فرمان بردار آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ سُہ چھُ مستحق بنان انشاءاللہ اللہ تعالیٰ سٕنٛدِس رحمتس۔ بیٚیہِ یہِ کہِ یہِ آیتِ کریٖمہ چھےٚ ییٖژاہ عظمت واجِنۍ کہِ یہِ چھِ أسۍ 114 بار قرآنِ کریٖمس اندر لبان۔ تہٕ امہِ علاوٕ چھِ اعجازِ عددیس متعلق کتھ کرن وٲلۍ علماء کرام یہِ تہِ بیان کران کہِ یہِ آیتِ کریٖمہ چھِ 21 حروٗفن پٮ۪ٹھ مشتمل، تہٕ یِتھ پٲٹھۍ چھِ اتھ تعلق تتھ آیتِ شریفس سۭتۍ یۄس سورۃ المدثرس اندر چھِ، یتھ منٛز رب جہنم کٮ۪ن داروغن ہُنٛد ذِکر کران کہِ علیہا 19، کہِ تتھ پٮ۪ٹھ چھِ 21 داروغ۔ تہٕ پتہٕ چھِ تِم اتھ اندر یہِ تطبیق دِوان کہِ یُس یتھ کِتابہِ ہٕنٛز پیروی کرِ، یۄس زن بسم اللہ الرحمن الرحیم سۭتۍ آغاز چھِ گژھان، یعنی قرآنِ کریم، تہٕ سُہ گژھِ تمہِ جہنم نِش محفوٗظ، یتھ پٮ۪ٹھ 21 داروغ اللہ تعالیٰ ہن تھٲوۍ۔ مسلہٕ چھُ بسم اللہ، بسملہ تہٕ تسمیہس درمیان کیٛاہ فرق چھُ؟ کینٛہہ علماء چھِ دپان یہِ چھُ کُنُے، مگر محققین علماء چھِ دپان بسملہ سۭتۍ چھُ مُراد آسان سٲرٕے آیتِ شریفہ، یعنی بسم اللہ الرحمن الرحیم، تہٕ تسمیہ سۭتۍ چھُ آسان مُراد صرف لفظ بسم اللہ۔ تِکیازِ یہِ فرق چھُ ییٚمہِ غرضہٕ خٲطرٕ کرنہٕ آمُت کہِ بعض جایَن چھِ یہِ سٲرٕے آیت پرٕنۍ مسنوٗن، بعض جایَن چھِ صرف بسم اللہ پرُن مسنوٗن۔ وۄنۍ اگر أسۍ وٕچھو تِم جایہِ ییٚتٮ۪تھ صرف بسم اللہ پرُن مسنوٗن چھُ، تِمن منٛز چھُ لباس لاگُن، لباس کڑُن، بیت الخلا اژُن، وضوٗ آغاز، ییٚمہِ ساتہٕ دروازٕ بنٛد کرو تمہِ وِزِ، گرس اندر اژُن، گرٕ اندرٕ نیرُن، مسجد اندر اژُن، مسجد نِش نیرُن، کھٮ۪ن چٮ۪نُک اہتمام، یِتھے پٲٹھۍ بانس ٹھان تھاوُن، یُس زن گرس اندر روشنی آسہِ، لایٹ آسہِ، سۄ ژھٮ۪تہٕ کرٕنۍ۔ ازدواجی تعلقات، بیٚیہِ سوارِ پٮ۪ٹھ سوار گژھُن، یا اگر اکھ انسان سوارِ پٮ۪ٹھ ؤسۍ پیٚیہِ تَمہِ وِزِ، یِتھَے پٲٹھۍ آرامہٕ وِزِ، بیٚیہِ ذبح تہٕ شِکارٕ وِزِ، بیٚیہِ رُقیہ یعنی دم کرنہٕ وِزِ، بیٚیہِ یِتھَے پٲٹھۍ میت ییٚمہِ ساتہٕ قبرِ اندر تھاونہٕ یِوان چھُ۔ یِم چھِ کینٛہہ اہم مقامات، اَمہِ علاوٕ چھِ مزید تہِ مقامات۔ تہٕ بسملہ یۄس زن پوٗرٕ آیتِ شریفہ پرنہٕ یی، سۄ یی تلاوت وِزِ، چاہے نمازِ اندر ٲسِن یا نمازِ نٮ۪بر، تہٕ خاص کر ییٚمہِ ساتہٕ سورہ شریفُک آغاز آسہِ سپدان، تہٕ بیٚیہِ یی یہِ بسم اللہ الرحمن الرحیم پوٗرٕ لیکھنہٕ، ییٚمہِ ساتہٕ اکھ انسان خط لیکھِ۔ تہٕ عام پٲٹھۍ اگر أسۍ وٕچھو حدیث مبارک، یتھ منٛز رسول اکرم صلی اللہ علیہ وسلم فرموو، پرٛٮ۪تھ کانٛہہ شانہٕ واجِنۍ کٲم یۄس نہٕ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ آغاز گژھِ، سۄ چھِ اَڑٕ ژٔٹٕے آسان، بے برکت آسان۔ تہٕ اَمہِ سۭتۍ چھُ تران فِکرِ کہِ پرٛٮ۪تھ کُنہِ رٕژِ کامہِ ہُنٛد، یۄس زن دیٖنی آسہِ یا دُنیٲوی، اَمیُک آغاز گوٚژھ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ گژھُن۔ تہٕ اَمہِ پتہٕ چھِ أسۍ وٕچھان کہِ کینٛہہ جایہِ چھِ تِم، یِمن پٮ۪ٹھ یہِ مشروع چھُنہٕ، یعنی ثابت چھُنہٕ کہِ أسۍ پرو بسم اللہ۔ تَتھ اندر چھُ سُہ یُس زن حرام آسہِ، تِکیازِ حرامس پٮ۪ٹھ بسم اللہ کرُن چھُ بذاتِ خود بسم اللہٕچ اہانت، والعیاذ باللہ۔ چاہے کہِ اَمہِ سۭتۍ کیٛاہ گژھِ تلافی تَمہِ گۄنہٕچ، یُس زن حرام کہِ ارتکابہٕ سۭتۍ أکِس انسانس لاحق چھُ گژھان۔ بسم اللہ سۭتۍ آغاز کرُن چھُ ادب، مگر تَمہِ فرض چھُ اکھ بوٚڑ بار یہِ کہِ انسان کرِ حرامہٕ نِش پرہیز۔ بسم اللہ، ییٚمہِ ساتہٕ یِم کارڈ دعوتی ٲسۍتن یا مزید یِم زن کارڈ چھِ یِوان سوزنہٕ، تِمن اندر اگر یہِ لیکھو، یہِ چھا جٲیز؟ علماء دپان، یہِ چھُ جٲیز، مگر تِمن گژھِ کرنہٕ یُن احترام۔ اگر وۄنۍ غالب گُمان آسہِ کینٛہہ حظ ما سپدِ بے حرمتی، تیٚلہِ پزِ تَمہِ نِش کرُن اجتناب۔ بسم اللہ ناو تھاوُن بچن، یہِ چھُنہٕ درست۔ 7، 8، 6 یِمن ڈِجِٹن اندر بسم اللہ لیکھُن چھُنہٕ درست۔ اسہِ پزِ عادت بناوُن حکمہٕ کہِ تعمیل خٲطرٕ، شیطان دوٗر کرنہٕ خٲطرٕ، برکتن ہٕنٛدِ حصوٗلہٕ خٲطرٕ، کہِ أسۍ آسو ہمیشہ رۄب سُنٛد ناو ہٮ۪وان۔ أسۍ کرو ییٚتنَس یاد پنٕنۍ تِم اسلاف، آبا و اجداد تہِ، یِہُنٛد عادت اوس آسان بسم اللہ الرحمن الرحیم، یۄس زن شعار تہٕ نشٲنی چھےٚ سٲنۍ۔ بیٚیہِ چھُ افسوس تِمن لوٗکن پٮ۪ٹھ، بالخصوص تِمن جوانن پٮ۪ٹھ، یِم یہِ شعار ترک چھِ کران، بلکہِ مندچھ چھِ تِمن گژھان بسم اللہ وننہٕ سۭتۍ، مختلف مقاماتن پٮ۪ٹھ، یِم زن، مطلب، یِمن وِزن بسم اللہ کرُن درست چھُ۔ عباداتن منٛز پزِ نہٕ پننہِ طرفہٕ نہ بسم اللہ اضافہٕ کرُن، نہ پزِ بسم اللہ الرحمن الرحیم اضافہٕ کرُن، بلکہِ پزِ اتنس تٔتھۍ تامتھ روزُن محدوٗد، یہِ کینٛژھا کتاب و سنت سۭتۍ صحیح ثابت آسہِ گژھان۔ اتھ پٮ۪ٹھ چھُ ڈر کہِ أکِس انسانس یہِ گژھِ تمہِ سۭتۍ بدعتس کِس وبالس اندر مبتلا، اگر أمۍ پانے یا تہٕ تبدیلی کٔر، بسم اللہ الرحمن الرحیم بجایہِ کوٚرُن بسم اللہ، یا بسم اللہ بجایہِ کوٚرُن بسم اللہ الرحمن الرحیم، یا تہٕ پننہِ طرفہٕ کوٚرُن ایجاد۔ عباداتن منٛز چھِ احتیاطٕچ آسان ضروٗرت۔ بسم اللہ سۭتۍ چھِ کینٛہہ فوائد، تِمن منٛز چھُ اکھ یہِ کہِ انسان چھُ یِمن رٕژن کامٮ۪ن منٛز نیتٕچ درستگی تہِ کران، تِکیازِ ییٚلہِ تٔمۍ رۄب سُنٛد ناو ہیوٚو، سُہ آسہِ رۄب سٕنٛز رضا تہِ ژھانٛڈان اتھ کامہِ منٛز۔ بیٚیہِ چھِ ظٲہِر کتھ کہِ امہِ سۭتۍ پیٚیہِ یہِ اثر کہِ یہِ کٲم آسہِ مشروع، یعنی شریعتس اندر ثابت۔ بیٚیہِ یا دُنیٲوی کٲم اگر آسہِ، تیٚلہِ آسہِ تمیُک اجازت تہِ۔ بیٚیہِ چھُ یہِ کہِ امہِ بسم اللہ سۭتۍ چھُ اثر کہِ یہِ آسہِ کامہِ ہُنٛد طریٖقہٕ تہِ آسہِ مطابق شرع۔ بیٚیہِ چھُ یہِ کہِ یِم زن غایات و مقاصد اتھ کامہِ اندر آسن، تِم تہِ آسن مطابق شرع۔ بیٚیہِ یِم زن اشکالات أکِس انسانس اتھ مسلس اندر پین یا ضروٗرت مسائلن ہٕنٛز پیٚیہِ، تتنس پزِ اہل علمن کُن رجوع کرُن۔ خلاصہ کلام چھُ یِہوٚے کہِ اسہِ پزِ شعار بناوُن، پنُن عادت بناوُن، طریٖقہ کار بناوُن، رۄب سٕنٛدِ مُبارک ناوٕ سۭتۍ ہمیشہِ کرُن آغاز رٕژن کامٮ۪ن ہُنٛد۔ اللہ تعالیٰ کٔرِن اسہِ برکت چٮ۪ن وتن پٮ۪ٹھ عمل پیرا سپدنُک توفیق عطا، بیٚیہِ کٔرِن اسہِ رۄب خیرس اندر برکتو سۭتۍ مالا مال۔ وآخر دعوانا الحمد لله رب العالمين.